إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبس منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم ادعو إلى سبيل ربك بالحكمة ادعو إلى سبيل ربك بالحكمة والموئدة الحسنة وجادلهم بالتي هي أحسن إن ربك هو أعلم بمن ضل عن سبيله وهو أعلم بالمهتدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن عظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم احفظنا بالإسلام قائما وحفظنا بالإسلام قائدا وحفظنا بالإسلام راكدا ولا تشمت بنا عدوا ولا حاسدا ولا تشمت بنا عدوا ولا حاسدا
اللهم اجعلنا صبورا واجعلنا شكورا واجعل في عيون الناس كبيرا واجعل في أعيننا صغيرا. اللهم اجعلنا من التوابين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. الله يا إمنهم والأوات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا کے مسافر منزل تیری قبر ہے، دنیا کے مسافر منزل تیری قبر ہے، تئی کر رہا ہے جو تو دو دن کا یہ سفر ہے، تئی کر رہا ہے جو تو دو دن کا یہ سفر ہے، جب سے بنی ہے دنیا لاکھوں کروڑوں آئے، باقی رہا نہ کوئی مٹی میں سب سمائے، اس بات کو نہ بھولو سب کا یہی حشر ہے، اس بات کو نہ بھولو سب کا یہی حشر ہے، دنیا کے مسافر منزل تیری قبر ہے، آنکھوں سے تو نے اپنے کتنے جنازے دیکھے، ہاتھوں سے اپنے تو نے دفنائے کتنے مردے، انجام سے تو اپنے کیوں اتنا بے خبر ہے، انجام سے تو اپنے کیوں اتنا بے خبر ہے، دنیا کے مسافر منزل تیری قبر ہے، یہ اونچے اونچے محل کچھ کام کے نہیں ہے، یہ عالی شان بنگلے کچھ کام کے نہیں ہے، دو گز زمین کا ٹکڑا چھوٹا سا تیرا گھر ہے، دو گز زمین کا ٹکڑا چھوٹا سا تیرا گھر ہے، دنیا کے
مسافر مندل تیری قبر ہے۔ اللہ بدر برتر سند ذات اقدس کن تمام قسمک حمد و ثنا حمد و تعریف تو شکر و صفات درود و سلام اسم برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین چیس بحیثیت مسلمان ذمہ دار ٹھہرمت ذمہ داری عائد کرمت دعوت تبلیغ اور اصلاح ذات البین۔ دعوت کو بلاون تبلیغ کو کت واتناون اصلاح کو پانوین حالات درست کرن کت کن چھ بلاون ادعو الی سبیل ربک تو بلائی ہوک لک اللہ تعالی سنز وت کن رب سنز وت چھ کیا اسلام ان الدین عند اللہ الاسلام یہ اسلام باون ات اسلام اس کن بلاون تات اسلام ساندر یشق اجاگر کرن۔ اگر مسلمان درمیان کنی جائے کھوٹ آسی تمن درمیان اصلاح کرن یش من حیث الامہ یم عامت کس پرکن سے فردس ریسپانسیبلٹی ڈیوٹی تو ذمہ داری عائد کرن آمت ون کت پوٹ چھتل عام انسان مستثنا گسن یہوئی دین چھوانن در سورہ توبہ آیت نمبر 122 اخت زتوہم آیت کریمہ وما كان المؤمنون لينفروا كافة بيچنا مؤمنن ہن خاطر یمنیرن سوری چاہے مرد چاہے زانی چاہے بڑا چاہے لکٹ چاہے پڑین چاہے ان پڑھ وما كان المؤمنون لينفروا كافة بیچن یہ ذمہ داری مومنن پٹ کہ یم نیرن سوری تیلی فلولا نفر من کل فرقة منهم تائفة پس کیا زشن کیا اشخاص نیرن پرت کن جماعت من پرت کن محل من پرت کن ونڈ من پرت کن قبیل من پرت کن شعب من کیازشن نیارن مخصوص کے افراد پٹیکیولر ونز یم لیتفقہو فی الدین یم دینک تفقہ کرہن حاصل دینک سوج بوج کرہن حاصل تو ایشو دانا بینا تو ایشو عقل تو ایشو شعور اللہ تعالیٰ تو ایشو باشعور انسان اندر آمین۔ آگو دین پڑھن بی آگو دینک فہم حاصل کرن اس وانو آگئی دینچ انفارمیشن حاصل آسن جسٹ انفارمیشن ایک اس انسان ساسن کین تن نکاتن متعلق کین نقط معلوم کین اصول معلوم یہ گئی انفارمیشن مگر یہ چوہیت لیتفقہو فی الدین پرت کنی گام منز پرت کنی محل منز پرت کنی وانڈ منز گیسن کین انسان نیارن یم دینک تفقہ کرن حاصل دینک فہم کرن حاصل دینک سوج بوج کرن حاصل یل فہم دین چھو حاصل گاسن پتہ انسانس عاجزی یون انکساری یون نرمی یون
پتہ دینو سو فیس بکن پہ حکم کفر پتہ دینو سو مناظر بازی ہز دعوت پتہ کرنو سو امتس افتراق و انتشار شکار پتہ کرنو سو مسلمانن درمیان تفرق تراؤن کردار پیش مگر اچھو شرط یل انسان اس آسی دینو فہم حاصل سب بیاگو انفارمیشن آسی کنس نالیج آسی کنس اتعاون ون خیر خیر ون محمد الرسول اللہ صلی اللہ علیہ وسلم من یرد اللہ به خیرا یفقه فی الدین بخاری کتاب العلم بے یمس سید رب العالمین چو خیر یچن تمش دینک تفقو دینک فهم کرن عطا کرن سانین اولادن تی عطا سانین بستین تی عطا سانین علمہن تی عطا سانین مکررن تی عطا سانین دعین تی عطا ونن ولست بودن ولست عطا آمین ام پت کیا کرنیم درائیم دہن ورین یونیورسٹی اندر پڑھ مدرسس اندر پڑھ استاد نش کرک زانو یہ ادب تہ یہ فہم گس نا فیس بکس پہ کی انفارمیشن حاصل کرنے سیت مسلمان نصیب کی ہے خطر تہ ہے نقصان تہ ہے تضاد تہ ام خطر چھو ضرور مسلمان گسن پنس استاد نی زانو یہ ادب کرن تہ ام خطر گسن ام بہن کلاسن اندر حلقہ دروز گسے اٹینڈ کرن ام خطر چھو ضرورت ون کر یمو دینک فہم حاصل ام پتہ ولینذروا قومہم اذا رجعوا الیہم لعلہم یحذرون ام پت کیا کرن یم کام ام پت ین یم واپس پنس قومس پن بستی کن پت کرن تمن بیم پت کھوچ نائنک نافرمانی چھو یہ سزا معصیت چھو یہ سزا بے نمازی چھو یہ سزا بے دینی چھو یہ سزا اور یہ دین پنس قومس ام دینچ فہم اور یہ کرن ات دینس متعلق باخبر پنس قومس پنس محلس پنن بستین تاکہ تم تہ بچن تاکہ تم تہ کرن تقوی گزار لحظات لمحات حاصل آج شاہی کردار سانن بستین لڑائی بغیر جنگ آج شاہ اس پنس اولادس متعلق متفکر فکر مند یہ گوز دین ہیچن دین زانن آج شب استین اندر یہ کردار یل یہ کردار رائی بستین رائی مسلمان تل کس آئیس مسلمان سزا تل خلو ابو داود کتاب الاجارہ راویش عبداللہ بن عمر رضی اللہ عنہما فرمان مبوز از زبان درفشان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم اذا تبعیعتم بالعین المسلمان کرن اینوہ سودا ایناش سود قسمک زید بکر زیدن ہوت بکرس کان چیز مل وزم اکس ریتس ساسس روپیس زیدن کمس ہوتن مل بکرس دپنس ریت دمے بہ ساس روپی یت چیزس ام پت گئی امس زیادس کمزوری ون چھ یہ چیز یہ بیئی کنن بکر چھ امس مل ہیون مگر چھس ہیون اٹھنی شتن کنمت چنس ساسس روپیس مل چھس ہیون یل یوت ہیو سودا بازی آس بستین اندر یہ سودک اک قسم اک ام سند غربت ام سند لاچاری ہند ناجائز فائدہ ام سند کمزوری ہند ناجائز فائدہ ات سوداہس ونان شرعی ٹرمینالوجی اندر اذا تبعیعتم بالعین یل مسلمان کرن یتھ سودا پان ون نمبر اک واخذتم اذناب البقر بے گچھن داند لٹن یا گو لٹن مضبوطی سان صف کر اشارہ دیون محمد رسول اللہ صلی اللہ علیہ وسلم
صرف آس فکر دنیا زمیندٲری تجارت رۄپے دینار درہم دکانداری کوشش صرف دنیا خٲطرٕ گٔے زٕ ورزیتم بالزرع بیٚیہِ گژھن رٲز زٔمیٖندٲری پٮ۪ٹھ باغس منٛز آسن ظہر تہِ بڑان عصر تہِ بڑان مغرب تہِ بڑان عشاء تہِ بڑان اگر نہٕ شیٖن پیٚیہِ باغہٕ منٛز واپس یِن نہٕ صرف آسہِ دُنیا مطمے نظر تہٕ ٹارگیٹ بہٕ چھُس نہٕ باغبٲنی خلاف بہٕ چھُس نہٕ زٔمیٖندٲری خلاف بہٕ چھُس نہٕ تجارتس خلاف بہٕ چھُس نہٕ دُنیٲیی طور جٲیز تجارت کرنس خلاف مگر ییٚلہِ نظر آسہِ صرف تجارتس کُنُے یوت أنٛگجہِ ٹیٚنڈین پٮ۪ٹھ آسہِ لَچھس کران حِساب مگر شیٹھ وُہُر وٲتِتھ آسٮ۪س نہٕ سورہ فاتحہ تگان پرُن أنٛگجہِ ٹیٚنڈین پٮ۪ٹھ آسہِ لَچھ پیٹین کران حِساب مگر سورہ بقرہ آسہِ نہٕ درسس پرُن وضوٗ آسٮ۪س نہٕ پتہ کینٛہہ غسل آسٮ۪س نہٕ پتہ کینٛہہ شرایتہِ نٮ۪ماز آسٮ۪س نہٕ پتہ کینٛہہ ارکانہِ نٮ۪ماز آسٮ۪س نہٕ پتہ کینٛہہ زٔمیٖندٲری منٛز آسہِ ایٚکٕسپٲٹ تجارتس منٛز آسہِ ایٚکٕسپٲٹ وتارکتم الجہاد دینہٕ خٲطرٕ کوٗشِش کرنہِ یہِ ترٛایَن دینہٕ خٲطرٕ لڑُن یہِ ترٛایَن دینہٕ خٲطرٕ تگدو یہِ ترٛایَن مشرب گژھِ پٔرتن کایا متہٕ پٔرتن مدرس چلتن یا متہٕ چلتن امام بنتن یا متہٕ بنتن قرآن پٔرتن بستی منٛز یا متہٕ پٔرتن ییٚلہِ یِم ژور خصلت گژھن صلی اللہ علیکم ذل اتھ قومس کرِ مسلط پروردگار ذلت تہٕ رسوٲیی ذلت پتھر پایکھ پروردگار دب دِیکھ پروردگار لتہٕ مۄنٛڈ کرنکھ ذلیل کرنکھ خار کرنکھ پوزار دِنکھ چوب دِنکھ زدٕ کوپ کرنکھ ڈِویلیو کرنکھ مار پیٖٹ کرنکھ بے وزن گژھن علاج تعداد بٔڑتن امہِ کھۄتہٕ لا ينذئه حتى ترجعوا الى دينكم كيف لکھن ذلت تہٕ رسوٲیی کینٛژاہ لیکھنہٕ خجل خٲری کینٛژاہ لیکھنہٕ کمزوٗری لا ينذئه یہِ ذلت تہٕ رسوٲیی یہِ بے عزتی ہیٚیکھ نہٕ کم ناو ہیٚون دۄہ کھۄتہٕ دۄہ گژھن ذلیل تہٕ خار رۄبا یتھ اُمتس نجات یتھ جماعتس نجات لا ينذئه حتى ترجعوا الى دينكم کیٚنٛہہ ژَلوٕ نہٕ یہِ کمزوٗری یوٚتام نہٕ واپس یِیِو بیٚیہِ أتھۍ دیٖنس علاج چھُ دیٖن نٔے پَلو چھِنہٕ علاج بنٛگلہٕ تہٕ کمپلیکٕس چھِنہٕ علاج دیٖنار تہٕ درہم چھِنہٕ علاج علاج چھُ واپس چھُ یُن کتھ کُن دیٖنس کُن یہِ پیشن گویی تہٕ یہِ بشارت دِژاے برونٛٹھٕے جِنابِ محمد رسول اللہ فرمُک تۄہہِ چھو پتہ تُہۍ کوٚتام روٗزِو وزن دار ترک تُفی کُم امرٲے لن تدلو اُمت یو دُنیا چھُ ترٛاوُن محمد رسول اللہ مگر دُنیا منٛز نیران نیران ترٛاوہو نہٕ تُہۍ بے سرو سامان ترک تُفی کُم امرٲے بہٕ ترٛاوہو تۄہہِ نِش زٕ چیٖز یہِ گوٚو موتا امام مالکُک حدیث مُبارک وۄنۍ گوٚو مُسلم کِتاب فضائل الصحابہ وانا تارکن فیکم ثقلین بہٕ گوس تۄہہِ نِش ترٛاوان زٕ گوبہِ چیٖز تِم چھِ وزن دار یِمو سُہ للنو تِم بنے وزن دار صحابو للنو یِہوے تِم بنے تِہُنٛد وزن اوس تیوٗت تَتہِ اوس کیسر تہِ مرعوٗد تَتہِ اوس کِسرا تہِ تَتہِ گوٚو ترٛووُہن ؤرۍین اندرٕے دُنیہکِس بیشتر حِصس پٮ۪ٹھ اسلامُک غلبہ تِم ٲسۍ تیٖتۍ وزن دار تِمن ٲسۍ
ونک جانور تسادن تمن دریاو تسادن تمن کل تسادن تمن ویشی جانور تسادن تم یوت گچن تتو ڈنک بجن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم آج چھک چھ دون زارو پا وزنہ کیا عزتہ کیا وکارہ کیا دکان کرو بند بند چھکارے برونٹھ استاون چاروائن یت ماسک اچھوان ایک زمیندار استلاس مز توبر یا استاون برونٹھ چاروائن یہ مکھین بیسنزیس بٹھس گاس وان لاگن لاگن ما دن یم گاس بدس تھپ اس ما گچھ زمین واینس من مشکل یہ تاون چاروائن بروٹ رب دپان تن بت ہاؤنس لائق اکس تھی تو بتھی بند کھر تمہ رلو نا دہ وہر بعد دہ وہر بعد دمہو کھر رلو حج دمہو کر تری وہر بعد مسجد من دمہ نماز پڑنا وجہ صلی اللہ علیکم ذلہ دین ترو ذلت تو رسوائی بنے مقدر ون اگر یسن چھو لا ینزعہ حتی ترجعو الی دینکم واپسی و پنن سٹیبلٹی پوزیشن عزت وقار مقام سٹیٹس لا ینزعہ حتی ترجعو الی دینکم قطعا ہے کہ ان بے تھود وچ تتام یتام نے بے دین اس کن واپس یتام نے بے کریو رشتہ مضبوط پنس دینس کروا ولنذیکنہم من العذاب الادنى دون العذاب الاکبر لعلہم یرجعون سورہ سجدہ یس جمعہ دو امام سب پڑھن فجر نماز اندر اگر باقی قرآن تے پڑھ نماز آئے مگر سنت چھ جمعہ دو فجر نماز اندر امام سبن پڑھن گڈنچ رکھ اندر سورہ سجدہ دوئم رکھ اندر سورہ دہر یتنا چھ بیاکھ سورۃ الانسان جمعہ دو پاون مولوی سب یاد مقتدین پنس پانس رب چونن ولنذیکنہم من العذاب الادنى دون العذاب الاکبر لعلہم یرجعون بسیو توی مزمن چوناون یم لکڑ لکڑ عذاب یم چھو لکڑ لکڑ عذاب کورونا وائرس وائٹ فنگل گرین فنگل بلیک فنگل یم چھو لکڑ لکڑ عذاب اومیکران یم چھو لکڑ لکڑ عذاب ہوٹ گسن بند چھوٹ گسن خراب کلس کرن دود نڑن زنگن کرن دود پروردگار بیمارن کر شفا یم گرن مز بیمار تمن کر شفا یم ہسپتالن مز بیمار تمن کر شفا یم یت مجلس مز بیمار تمن کر شفا پروردگار یم آؤٹ آف سٹیٹ بغیر جی علاج تمن کر شفا یم لا علاج دت مت ڈاکٹرو قرار یمن خبر گسن تبن ہمساین تو رشتہ دارن تم چیلائن نات یمن تمام بیمارن کر شفا یم سانین گرن مز بیمار تمن کر شفا یم سانین گرن مز بیمار تمن کر شفا یمن مال موج بیمار تمن کر شفا یمن بوئی بیڈی بیمار تمن کر شفا آمین یا رب العالمین رب دپن روحانی طور تہ کرہو شفا جسمانی طور تہ کرہو شفا لعلہم یرجعون ام لکٹ لکٹ عذاب چھو امہ موجوب دیون پروردگار تمہ عذاب بروٹ یس عذاب سٹھا خطرناک پروردگار لکٹو عذاب و نشتی دیز نجات بڑے عذاب و نشتی دیز نجات
رب دبن لکٹ لکٹ عذاب چھ سو امہ موجوب دون لعلہم یرجعون تاکہ تو یہ واپس پنس ربس کن تاکہ تو یہ واپس پنس دینس کن تاکہ تو یہ واپس فرما بردار کردارس کن تاکہ تو یہ واپس وفادار کردارس کن تاکہ تو رٹو مضبوطی سان یہ وزن دار چیز یم ز چیز کر بیان محمد الرسول اللہ صلی اللہ علیہ وسلم وانا تارک فیکم سکلین اولہما کتاب اللہ مدعو وزن دار چیزوں من چھو گڈنک چیز گئی رب سنز کتاب رب سنز فیہ الہدا والنور ات من چھو ہدایت ات من چھو گاش اس از گاش کمی پہم نظری ہے نہ وستادن عزت نہ امامن عزت نہ زٹھن ہند احترام نہ مالس ماجہ ہند احترام بس ون بجرس کن اگر ون تن وچن پن استاد مشن ون تیو تمس بروہ کن دڑن ٹھہرن مشن ون تاڑ وتھن مالس ماجہ تھی پنہ خاندارن ست کت کرنس نہ میانہ خاندارنی وتھن یہ ساس بد نوجوان بس ون مثال ون ونس بہ بروہ کن اوے ساس بد نوجوان یم بجرس تام واتن تم مالس ماجہ تھی ہکن پنہ خاندارنہ ست کلام کرت حیا کردار اس یہ گاش رو اس یہ ان گٹ چھو تھی بستی من نظر یہ واپس فیہ الہدا والنور مگر یل پنن اولادن ہند رشتہ جوڑو ات وزن دار کتاب سے ہدایت تی دیکھ پروردگار گاش تی دیکھ پروردگار باٹنی زولوجی کیمسٹری فزکس میتھمیٹکس بی ٹیک ایم ٹیک ایم کام پی ایچ ڈی کرناون پوز مگر سب سے پہلے گڈنیت پنن وراثت دن پنس گبرس پنس وراثت سے جڑی پن کوڑ محمد الرسول اللہ صلی اللہ علیہ وسلم مسلم شریف اس میں دعیو ترکو یہ حدیث مبارک الا وانی تارک فیکم سکلین احدہما کتاب اللہ عز وجل ہوا حبل اللہ دعیو وزن دار چیزوں من چھو گڈنک چیز رب سنز کتاب اچھو ناو رب سنز رز اچھو ناو رب سنز اس مولوی چھ پڑھن پیڑن پٹھ واتسمو بحبل اللہ جمیع بے کریو مضبوطی سان تھپ رب العالمین سنز رائزی یہ رب العالمین سنز راز گئی کیا معاف کرزیو میں یتن کنش برا اس لگن البت سمجھن ہوئی یہ گئی نو چروز پننے وائت بروز پننے وائت سروز شوی مالکی حمبلی سہروردی چکڑالوی بیو شستی یہ گئی رب سنز راز رٹن ات گو سوری مشراون ولیو یون پت رٹن سو عقید سا عبادت سا سیاست سو اخلاق تم معاملات یم معاملات قرآن مجید دی اگر اتحاد چھو اگر اتفاق چھو کرن تیل کریو یکوٹ سوری کا تھا قرآن پاکس قرآن پاک تھوئیون بالائی تاخ پت پڑیو قومس واتسمو بحبل اللہ شا ممکن یہ چھ ممکن کی فرماون ہوا حبل اللہ یہ قرآن چھو رب سنز رز من تبعہ کان علی الہدا یم ات رز کر اتباع تبع یتبع یمو عربی اس پڑھم تبع یتبع گو پت پت پکن برونٹ برونٹ تہ کی اس پک برونٹ برونٹ اس قرآن اس ونن ثمان تی یہ بہ ونے اس قرآن ون بہت تھاٹ کہن تھاٹ یت یون قرآن پاکس نش ٹھے سی تھاٹ رٹن یس دی قرآن پاک ٹھے آنکھ لاگت یون قرآن پاکس نش ٹھے صاف دل یون صاف چشمو یون قرآن پاکس نش پت دی یور ٹھے یہ گاش پت دی یور ٹھے یہ نور پت دی یور ٹھے یہ ہدایت اصول تم کرک ایڈاپٹ چانس گرس تو چان بستی ہائی بہار ذات پاک حضرت اللہ ومن ترکہو کان علی الضلالہ یمی قرآن ترو سو گمراہی
آز وچھتو آز کت پرسنٹ چھ قرآن پاک زانن تہ پرن تہ ہیچھن یہوے قرآن چھ ونان ولتکم منکم امہ تہ منز گژھ آسن ضرور اکھ جماعت اگر نہ ساری مگر اکھ جماعت گژھ بستی چھو دہن ساسن افرادن پیٹھ مشتمل دہن ساسن ہند بدل چھو سبنن کفار یس بستی مز عالم آسن اوے اس تو یمن کرن احترام اگر نہ کہن عالم آسن بستی مز دہوے ساس چھو گناہ گار اگر نہ کہن عالم آسن بستی مز دہوے ساس چھو گناہ گار حافظ کریوک تیار عالم کریوک تیار امام کریوک تیار درس دن وال کریوک تیار زانن والن دیو مقام تو وقار ولتکم منکم امہ ضرور گژھ آسن تہندی بستی مز یمی امت مز اکھ جماعت یم کیا کرن کم یدعون الی الخیر یم خارس کن آسن بلاول اگر یہ مشربی گو یدعون الی الخیر ویعمرون بالمعروف وینہون عن المنکر اگر نہ کہن اس امہ خاطر بیدار امہ خاطر کر بیدار پن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم رب کائنات دویم وحی یس نازل گئی گڈنچ وحی گئی سورہ الق ایک پانچ آیات پتہ دس گیپ رب کائنات پتہ اس بازی پریشان گژھن محمد رسول اللہ صلی اللہ علیہ وسلم اما دویم وحی کیا شنیون دپن اک دو چھس بہ پکن آسمانس تو زمینس درمیان وچھ مے تشریف تھو جبریل علیہ الصلات وسلام آسمانس تو زمینس درمیان یک دم آئی دویم وحی رسول اکرم صلی اللہ علیہ وسلم اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم يا ايها المدثر قم فانذر وربك فكبر وصيامك فطهر والرجز فاهجر قران مجید اس تشت جو اے کمل اڑن والے میں پیغمبر صلی اللہ علیہ وسلم کم القاب دیت اس پروردگار لگا ست مقام است وقار کم کم مقام دیت اس پروردگار کم کم القاب دیت اس پروردگار یا ایوہ المدثر اے میں کمل اڑن والی پیغمبر صلی اللہ علیہ وسلم قم و تزوین تود محض بیا کملتل یا رسول تیم اشیا کملتل امی مطلب گو ونچن تہی آرام ونچو تہی مسلسل کو یت قائمی وہ وری لگنا ترو وری لگنا پنسو وری لگنا کچ وری لگنا ون چھن تہ زیادہ عیش تہ آرام ون چھن تہ زیادہ تھک تھک مکلو ژتجہن ورین دیت اللہ تعالیٰ ہن تہ یہ سما چیک کرنک موقع ون چھو تہ مسلسل دعوت قم کھڑا گس فانذر کھوسنو خاص ون لک وصیابک فطہر ظاہری پاکی تہ کرو باطنی پاکی تہ کرو اختیار وتھو حظ امتس تہ ونو دپوک ون چھو تہ یہ پیغام رٹن للناون تہ اپناؤ ون زن کرو نہ یہ کام رسول اللہ صلی اللہ علیہ وسلم کو تروہن وری پتہ اس حجت الوداع ات مز ہے صحاب سب کثرت تعداد اس پیغمبر صلی اللہ علیہ وسلم پڑھت مز واریہ زیادہ تبلیغ تواس ات حجز دوران کوہ دوشن ام دو نواز پر محمد رسول اللہ صلی اللہ علیہ وسلم ات حجز دوران اک دو پڑھ ایک واز فرمو کہ گبرو ہے یارو ہے دوستو تو ایشو میں سے حج کرنا اہنس ایش حج کر فرمو کہ انتم تسألون انی فما انتم قائلون تو ای پرچ پروردگار مین ذات اقدسس متعلق تو ای کہ دیو جواب تو ای پرچ پروردگار تو ای کیسا ونیو ونیو سا گبر مین ونیو سا یار مین ونیو سا عزیز مین ونیو سا شبیک مین نشهد انك قد بلغت وعديت ونصحت
سوری دمو گواہی مکمل کر تبلیغ محمد الرسول اللہ صلی اللہ علیہ وسلم سوری دمو گواہی حق ادائیگی کر پن مشنچ محمد الرسول اللہ دندان مبارک گئی شہید سر مبارک گو زخمی روی مبارک گو زخمی یہ مشن نخوال نس اندر یہ پیغام وات ناو نس اندر آئی اونٹنی ڈمبن تراو نشان مقدسن پٹ محمد الرسول اللہ صلی اللہ علیہ وسلم سجدہ مبارک پٹ چھن تھو دی حقن ویتت تیت اس مسلمان کمزور کوئن آون برونکن ام تکلیف نش کرے آزاد چونست میں نس دل کس قرار چشمن ہندی شہجار محمد الرسول اللہ صلی اللہ علیہ وسلم سوری کو پھر چھ تماشائی بنیت ایکس اک پیٹ اصن اصن لائی نیون وچھو کس سزا دیتس وچھو کس عذاب کرس کم تام نیو ششت خبر لکٹوس معصوموس فاطمت الزہرا رضی اللہ تعالیٰ عنہ چشک گرے مولیس شی نعود باللہ ان کے نسیٹھا تکلیب سیٹھا عذاب دن یوان تمشی سجدہ مبارک سندر تمشی حوان پن ذات مبارک کھڑا کرن مگر تی اچھٹو بین اونٹ نیز وزندار تو دویچن حکن ویتیت محمد الرسول اللہ صلی اللہ علیہ وسلم آئی معصومتو چھے یہ ڈنبین حوان تھو تلجن فاطمت الزہر رضی اللہ تعالیٰ عنہ لکٹ آسنی کنچن یہ تی حکن تھو تلیت اونٹی نیزن ڈنبین عشو تھاپ دیون اوڑ تو یوڑ این بوج نشگوس آزاد گسن میون ابا جان محمد الرسول اللہ صلی اللہ علیہ وسلم ام منزدرائی تی ین نیارنگس ین زیبات شایعوس یہی چھ پیون شان مقدسن مہر نبوتس محمد الرسول اللہ صلی اللہ علیہ وسلم ام پت یل وار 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 ام بوج تل کرن پنن ابا جان آزاد ام پت چھ کافرن کن مشرکن کن وطن معصوم زبن چکوانن حتا مین ابا جانن کیا خرو حتا مین ابا جانن کیا غرو توی کیا جشو تکلیف واتناون مین سبا جان محمد الرسول اللہ صلی اللہ علیہ وسلم اشیم دو تیاد اشو سدو احتیاط یم سات تو اس وحر میں کان بسندر نماز پڑھنے رسول اللہ صلی اللہ علیہ وسلم بے اندس یم سردار بیت یم چھپان ون ون کس آس آج سو یس کا پر چادر ترائے حلقے مبارک اسمز رسول اللہ صلی اللہ علیہ وسلم آس ام پت ہے یک چار ام پت واتنائی تکلیف محمد الرسول اللہ صلی اللہ علیہ وسلم آس گو ات بغ بغت تیار گو اک بد قسمت تیار گو اک کم اکل تیار اکبا بن ابی محیط یم کا پڑ چادرن یا انترائن گردن مبارکس حلقی مبارکس ام پت ہو تن تود چار چشمانی مبارکو چھو تکلیف گسن اظہار محمد الرسول اللہ صلی اللہ علیہ وسلم نشہد انک قد بلغت اس دمو گواہی مکمل کر تبلیغ محمد رسول اللہ اگر کنسی زور پام کشن مشرب توحید گسن اگر خاندر کرو دون ورین نیچو زاو نہ کیا مشرب توحید مے کیا فائدہ توحید پسند بنن مے زاو نہ نیچو بچس کوڑ مول مے کیا ضرورت چھو اہل حدیث روزن مے گئی نہ دکان از برکت چھو محمد رسول اللہ فما انتم قائلون تو کیا دیو جواب نشہد انک قد بلغت وعدیت ونست اس دمو سوری بیک زبان سب دیت گواہی مکمل تبلیغ کر مکمل حق ادائیگی کر مکمل نصیحت کر محمد الرسول اللہ صلی اللہ علیہ وسلم سڑا خوش گئی محمد رسول اللہ صلی اللہ علیہ وسلم دنیا تے گسنا مانن گسنا مگر ہائے افسوس
تم اس قدر دان یت اس کام کر امسی پٹھ چھ شوک کو شوبات اما یہ کیا اس کرن یہ چکو ترن اس کی ارب پٹھ چھ نہ واتن ارب پٹھ چھ واتن ان حظ ریال چھ گیون ریال ارے بھائی کیا ہو گیا پوچھے اپنے بھائیو سے پرس پنن بھائی نی محل دش بن ایک دو گو سلفیا بی دو گو تحصیل بی دو گو حلقہ بی دو گو مقامی جمعیت بی دو گو ضلع بی دو گو مدرسۃ البنات بی دو گو مرکز کزا غلط فہمی چھو پھہلاوان کن جائی چھن کانس کان رپے یون صرف چھو یاری کرن وول تو برکت کرن وول ذات پاک حضرت اللہ یل یمو قدر دانو خوش کر محمد رسول اللہ ناز تو کیا پرگی تھو یا رسول اللہ کوڑے آئے واپس مگر تبلیغ رکیو نا کوڑے آئے نا واپس ابو لہب حظ زو کوڑے دون نیچین نکاحس مس تیواس نبوت بروٹ یل نبوت کا اعلان کرک تم ون نیچین تیل چھو مین یل کوڑے سوزی ہس واپس برسو کوڑے مالس یل کوڑ چھ ساسن تناز سندر پلاو تشو باسن زہر دمن دعا حظ کرزی کوڑ واجا یم نخ مگر تمی شم نہ سیازر کر از کوڑ انت ڈک پور تو گبرن تے ڈک پور مگر زائے واپس اللہ محمد رسول امی سیت مگس کمزور محمد رسول کوڑ رچ ان گر پن سین مقدس سیت محمد رسول مگر تبلیغ تروخ نا مشن اڑوے تروخ نا یل ون یمو یارو ون تو ای کیا حظ کرو نا یا رسول یہ تو ای حق ہوس تو ای کرو حق نخوال نو کردار مبارک بیش سڑھا خوش گئی محمد رسول اللہ امو مطلب گو انسان چھو حوصلہ افزائی ہون متمنی حق دار امیز گش حوصلہ افزائی کرنی ایتی تل پنن دست مبارک ات پٹ روٹ پن دست مبارک اشار موجود ات پٹ روٹ پن دست مبارک محمد رسول اللہ اللہم اشہد اے میانی رب گواروز نمت ساس مسلمان چھ دیون گواہی اللہ یہ میانی آر چھ دیون گواہی حق والنخ محمد رسول اللہ ایک لیٹ نکی انترے لیٹ اللہم اشہد اللہم اشہد اے اللہ گواہ روز امچوانن حق ادائیگی کر محمد رسول اللہ فرموک وین بوزو میون فلیبلغو الشاہد الغائب وین کرزو امی مشنش توی حق ادائیگی وین ما آئیسی قریب انتقال کر محمد رسول اللہ صلی اللہ علیہ وسلم اشارہ دیتا ہے حجت الوداع کس موقع پہ من چھ تہی وات نہ ہونی ہے افریقہ ہستام بوسنیا ہستام عراق ہستام مصر ہستام من چھ تہی او یل تہی سیرت پڑھ مزار بقیہ ہس مس کتا صحابہ چھ دفن کتا صحابہ چھ دفن تم کت دفن لچھن مند تم کت دفن یت یمو یہ بوز یہ پیغام سیرت نگار چھ لکھن یمس یکن بوت اس تم کر تکن پن پان پیش دپن ون بنوس بہ یم دعوت حقدار تو مستحق تو یم دعوت ذمہ دار محمد رسول اللہ صلی اللہ علیہ وسلم اوے چھ زیادہ مدینہ شریف اس اندر دفن یم چھ باقی باقی ملکن اندر دفن وجہ یم بیٹھ نہ ام پت گئے رے اشن گھرے تراو اشن یو شوخی اشن تڑبی مگر فرموک وانزن کریو نو تئی
تُہۍ زَن گٔژھِو بنٛد دُکانَس پٮ۪ٹھ، بنٛد زٔمیٖندٲری منٛز، بنٛد دُنیا کماونَس اَندَر۔ تیٚلہِ کھُلزیو اِبن ماجہ کِتاب الفتن، عایشہ رضی اللہ عنہا چھِ راوی فرمان، مےٚ بوٗز از دُبانہِ درفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، مروا بالمعروف ونهوا عن المنکر، ہتا کٔرِو ییٚمہِ تبلیغٕچ حق ادایگی، کٔرِو عمل بالمعروف نهی عن المنکر، اگر نہٕ کٔرِو قبل ان تدعوا فلا يستجاب لكم، دعا ٲسِو منٛگان، دعا زارٕ پار ٲسِو کران، پروردِگارا پتھر پیمٕتۍ تُلُکھ تھوٚد، زارٕ پار ٲسِو کران، بیمارن سوز شِفا، زارٕ پار ٲسِو کران قرض دارن ہِنٛدِس قرضس کر، زارٕ پار ٲسِو کران گوبرن تہٕ کورٮ۪ن کر ڈٮ۪کہٕ پوٗر رتا، کورنٕے یوت نہٕ کینٛہہ گوبرن تہِ گژھِ ڈٮ۪کہٕ پوٗر گژھُن رتا، واریاہ گوبر چھِ پریشان یِم خانٛدارنیو چھِ پریشان کٔرمٕتۍ، یُس اتھ رِشتس وٕنکیٚس بِگاڑ چھُ، اتھ منٛز چھُنہٕ لڑکہٕ یوت مُلوِس، کُنہِ جایہِ چھِ لڑکی تہِ، ییٚمۍ نہٕ پننِس خانٛدارس چھِ اِسلٲمی کِردار ہومُت تہٕ بومُت، ییٚمۍ خانٛدار چھُ تنٛگ اوٚنمُت، مگر اکثر چھِ لڑکے زیادٕ تہِ، اکثر چھِ لڑکے زیادٕ کران، دعا ٲسِو کران قبل ان تدعوا فلا يستجاب لكم، اگر نہٕ دیٖن اپناون وٲلۍ، عملاون وٲلۍ، دیٖنٕچ حق نکھ والن وٲلۍ بٔنِو، قبل ان تدعوا فلا يستجاب لكم، دعا مٔنگِو، دعا کٔرِو نہٕ قبوٗلٕے، قنوٗت کٔرِو، قنوٗت عبدالرحمن سُدیس مٔنٛگۍ کٔشیٖر ہِنٛدر پتھر پیمتٮ۪ن کٔر مدد، کتی منٛگنا کاوت اللہس اندر، مسجد نبویس اندر کرن حرمٕکۍ امام دعا، مسلمان منٛز حالت چھِ حالتہِ زار، کعبس منٛز کرن، ییٚتہِ أنٛدرٕ کَنے یوت 10 لَچھ نٮ۪ماز پَرن، ییٚتہِ ظہرٕ پتہٕ نیرنٕے چھِنہٕ أڑۍ، برابر خۄتن تام بیٚہوان مسجد نبویس اندر، تِتھۍ شوقہٕ وٲلۍ تہٕ تِتھۍ ذوقہٕ وٲلۍ، پانٛژن وقتن کرن قنوٗت، عشاہس منٛز کرن قنوٗت، جمعہس منٛز کرن قنوٗت، پروردِگارا اروَنزان مسلمان مُلکن کُن چھِ نظر ترٛاوان، کُنہِ جایہِ چھُکھ نہٕ سکوٗن تہٕ قرار، تِتھ پٲٹھۍ چھِ لَژھِ گٔمٕتۍ، منٛزٕ چھِ وٕچھان تہٕ کرٛیٚہنہٕ مال چھُ پھٹنس، کرٛیٚہنہٕ مال چھُ پھٹنس یِوان، دعا آسن منٛگان، تھوٚد تُلُکھ، دعا آسن منٛگان، یٲری کَرُکھ، مےٚ ہیوٗ نہٕ امام یُس ییٚمہِ تالہِ پٮ۪ٹھ کھۄرن تام گوٚو، یُس حرمُک امام رۄبن بنومُت پننہِ یژھنہٕ سۭتۍ، یُس تتھ جایہِ کرِ امامت ییٚتٮ۪س امامت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ اکبر، یُس تتھ جایہِ آسہِ درس دِوان ییٚتٮ۪س درس اوس دِوان محمد رسول اللہ، سُہ کوٗتاہ خۄش قٕسمت چھُ، ییٚتہِ گٔے 3 ؤری، مےٚ گٔے آز 3 ؤری تور گژھنس، اَڑٮ۪ن ووت 4 ؤری، اَڑٮ۪ن ووت 5 ؤری، بہٕ چھُس تیوٗت أنٛدٕرۍ کِنۍ بے قرار، دَپان چھُس دیٖنا اکھ موقع بیٚیہِ تہِ پروردِگار، خبر آسیا مُقدر، اللہ تعالیٰ چھُ بہتر زانن، تَتہِ کرہو اللہ تعالیٰ سٕنٛدۍ دربار پَنٕنٮ۪ن گۄنہن مغفرت منٛگنُک کِردار پیش، سُہ دۄہس راتس سُہ کرِ دُعا، مگر حالت آسہِ نہٕ بدلن، وجہ کیاہ آسہِ، وجہ آسہِ حتى ترجعوا الى دينكم لا ينبئه حتى ترجعوا الى دينكم، تٔمۍ سُنٛد دُعا کَرِ نہٕ توٚتام اَصٕل یوٚتام نہٕ أسۍ یِمو پَنٕنہِ دیٖنی ذِمہٕ دٲری کُن واپس، دیٖنی ذِمہٕ دٲری نِبٲیِو پرٛٮ۪تھ کانٛہہ پَنٕنہِ پَنٕنہِ لِحاظ، پَنٕنۍ محلہٕ کٔرِوُکھ آباد، پَنٕنہِ نیٚچی کٔرِوُکھ تَیار، پَنٕنہِ کورِ کٔرِوُکھ تَیار، نوکری تہِ دیٖہُکھ، دُکان تہِ دیٖہُکھ، تِجارت تہِ دیٖہُکھ، نٮ۪مٲزۍ بَنٲیِہُکھ، تِلاوتٕچ تھٲیِہُکھ تَڑپ عادت، کالچَن رٔٹِہُکھ پانَس برونٛہہ کَنۍ، دیٖن ہیٚچھنٲیِہُکھ، آداب ہیٚچھنٲیِہُکھ، اخلاق ہیٚچھنٲیِہُکھ، تِلاوت ہیٚچھنٲیِہُکھ، رٮ۪تَس پیٚتَن سۭتۍ گژھُن درسگاہ پَنٕنِس گوٚبرَس، رٮ۪تَس گژھوکھ سۭتۍ، اور کوٗشِش کٔرِو زیادٕ زیادٕ درسَس منٛز بیٚہنٕچ، یُس ییٚتہِ أسۍ درس کَرو شروٗع سُہ کَرو نَیہِ ہفتہٕ پٮ۪ٹھ، کیٛازِ یَتھ ہفتَس اَنٛدَر چھِ اَسہِ پَنُن اَکھ ذِمہٕ دار بٮ۪مار، تَس گژھِ شِفا کَرُن، نَیہِ ہفتہٕ پٮ۪ٹھ کَرو، پَتہٕ وَنو جُمعہ دۄہٕے کۄس وار کَرو مُقرر، کُس ٹایم کَرو مُقرر، یُس یَژھان آسہِ اَتھ درسَس اَنٛدَر تہِ بِہُن، باقٕے چھِ میٛٲنۍ عزیٖز علماء ییٚتہِ
تہ درس دون ریاض صب یا باقی تہندین دروسن اندر تہ گھس بہن بہ طالب علم اگر مت اللہ تعالیٰ ہن توفیق دیت بہت کر اخ کلاس شروع بہو انہ پن پان انہ پنہ ذات وچھو سانہ زندگی یہ نہ بدلاؤ رب العالمین کرس پنس رحم کرمس اندر جائے وآخر الدعوانا ان الحمد للہ رب العالمین.